پیٚیے ہاں چانہِ غزل گیٚوان گیٚوان، خبر کوٚت گوٚو مےٚ یہِ گوٚبُر، صُبحٲے چھِ درٛامُت وُنہِ چھُنہٕ نُنُے بَنیٛومُت آسہِ کامہِ دۄہ کِنہٕ کِہیٖنۍ نہٕ، یی ہا وۄنۍ جلدی پوشہِ مَتیو نیٚنٛدٕر پیٚیَم چانہِ غزل گیٚوان گیٚوان. کَتھ ٹرٛنچَس ترٛووُتھ وول؟ ژٕ اوسکھا گوٚمُت کامہِ کِنہٕ گاڈٕ رَٹنہِ اوسُکھ گوٚمُت؟ بوزان ہا چھُ ژٕ کیٛاہ دِوان کرٛیکہٕ، بوزان ہا چھُس وۄنۍ کیاہ چھُ کران؟ یہِ نہ ییٚکیاہ اوسُس بیٚیہِ چٮ۪وان چِلما چِلما، وۄنۍ کُس کارا چھُ مےٚ تہِ، یِم لاک ڈاونن کٔرۍ پریشان. کیاہ کِنہٕ نہ اَتہِ کٔمۍ چھُنہٕ اَسہِ زیوٗنمُت، سٲلِم راشن گٔے ختم، وۄنۍ کیاہ کرٕ بہٕ؟ اہن پکہٕ مرو ہا دۄنوے پکہٕ، اہن پکہٕ. دوٚپمے وۄنۍ کیاہ کرو، کیاہ کرو بِہِتھ ییٚکیاہ چٮ۪وان چِلما چِلما. ژٕ بوز میٲنۍ کَتھ، بہٕ یِمے نیٚبرٕ پٮ۪ٹھ چکر کٔرِتھ بیٚہہ ژٕ تام ییٚتی. ژےٚ ما باسیٚسے بہٕ سانہِ دُکانُک بٕڑٕ؟ بہٕ حظ چھُس 2020 لونڈٕ، پیار ژےٚ أتی، بہٕ یِمے چکر کٔرِتھ نیٚبرٕ پٮ۪ٹھ. ہا نیر توتہِ وَتہِ تھپھ نیر، ژَل دَفا ہے. آ بہٕ نیرے ہاں تانۍ بیٚیہِ زِ ییٚتی. ہاں کٔرٕن مےٚ دَگ، اوہ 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 یہِ مون حظ بیٚیہِ مٲلۍ، اوہ وٕنَل چھِ یِم تُجمٕتۍ ییٚتہِ یِم دُہۍ سۭتۍ، بہٕ موٗدُس مَران مَران تہٕ کَتہِ چھِ یہِ مول، بہٕ موٗدُس قۄرانَس پَتھ. ہیٚلو اسلام علیکُم. وعلیکُم سلام. ہے بہٕ اوٚن اَسہِ ہے مٲلۍ تنٛگ، ژٕ وَلکھ نہٕ تام یوٗرۍ، بہٕ گوٚوُس پریشان، بہٕ موٗدُس. ہے وَن کیٛاہ وَن کیٛاہ اوٗرۍ یِمن سِگڈی پِگڈی وَلا، بہٕ موٗدُس قۄرانَس پَتھ. ہے آرمی ژےٚ ژےٚ کیٛاہ کٔری آرمی وَلا ژٕ؟ وَلا اَسہِ چھِنہ یَپٲرۍ کوچ، تَپٲری وَل، تَپٲرۍ کَتہِ چھِ آرمی؟ آ تَپٲرۍ چھی موقعہٕ، وَل جلدی. ہے اَنا وَلا ژٕ، چیٖز وَنے نہ بہٕ ژےٚ أتی، وَل ژٕ. اَدٕ سا بیٚہہ تام لَگے بہٕ جِجیٖر کُن، ییٚتہِ آو نہٕ کیٚنٛہہ. یارَس چھِ پاے اَسہِ چھُ کیٛاہ خاص مال، ییٚلہِ بہٕ یہِ جِجیٖر چانا وَن نا. کیٛاہ سا ہے ٹھیٖک چھُ نَتھا چھے کھاج مَژ ہے ژےٚ کیٛاہ گٔے تازٕ وَن وٕ کہِ ژےٚ کیٛاہ اوسُکھ وَنان مےٚ موبایل، بہٕ ہا کوٚرنَسٕے مٲلۍ پریشان. کیٛازِ ژٕ کیٛازِ فون فون کَران، ژےٚ کیٛاہ دٔلیٖلا؟ وۄنۍ کیٛاہ چھُے ژےٚ کَرُن، وۄنۍ وَن مےٚ مال چھُ یا چیوٚن کِنہٕ نہ. کِہیٖنۍ نہ مےٚ نہ چھُنہٕ کِہیٖنۍ. ہے کَتہِ چھُے سِگار، ژےٚ مےٚ ووٚن نہٕ سِگار چاناوا. پیار اکھ مِنٹ، یہِ کیٛاہ چھُے ژےٚ سِگار؟ ہے یِم کُس سِگار چھِ، بہٕ کَتہِ چٮ۪مہٕ یہِ جِجیٖر؟ ہے چو وٕنکیٚس چھِ وقتَس موقعہٕ، مےٚ کیاہ کَرُن کیاہ، یہِ ژےٚ عادت بیٚیہِ چٲنِس مٲلِس. ہے وٕنکیٚس چھِ لاروُن ہیٚو چو ہیٚو لاک ڈاوُن کٔرۍ ختم. اگر چھی سِگارا کانٛہہ چاو، ییٚتہِ کُس گوٚو سِگار، لاک ڈاوُن گوٚو نا ییٚتہِ پونٛسے بَنے یور، یہِ بہٕ کَتہِ دِمہٕ ہا یور، ہے اَتھ ہُنے بَبَن کَلَس. ہے مےٚ کیٛاہ کوٚر، ہے نیر گَرٕ، ہے کون مارکھا، کَتھ چھُ کَران زیادٕ؟ ہے وقتہٕ وِزا چھے بَنان یہِ تہِ کوٚرتھَم، یہِ کَتہِ چھِ کَرُن، ژےٚ وَنتہٕ مےٚ یور یی زِ بہٕ کیاہ کَرٕ ہا، مےٚ اوسُس سِگارٕے وقتہٕ وِزِ چھے. ہے چوٚو وۄنۍ کیاہ میانہِ موٗجوٗب، چوٚو وۄنۍ چوٚو وۄنۍ چَمہٕ کیاہ بہٕ، یہِ چَمہٕ نہٕ بہٕ، چوٚو وۄنۍ وقتہٕ وِزِ چھے بَنان پَتہٕ بہٕ نِنہٕ کِہیٖنۍ. ہاں بہٕ دِمے ہے چوٚو وۄنۍ، ہے بَنا چَمہٕ نہٕ، کیاہ بَنا مارِ اِنسانَس، رَٹہٕ چوٚو بَنا چَمہٕ نہٕ چوٚو نہ مےٚ چھُنہٕ چیوٚن. ژےٚ والا چھُکھ ژٕ کیاہ وَنان مےٚ، یہِ گوٚو نہٕ والُن، زالتا ہیٚو وال وَلہٕ. مےٚ کیٛاہ چھُے کَرُن؟ تھا نظر تھا نظر، موٗدُس آز چَمَے نَشتہِ تَمبوکھ، موٗدُس آز چَمَے نَشتہِ تَمبوکھ، تھاونَے تارَے بہٕ فِکرِ، نَشتہِ چَمَے تَمبوکھ نَشتہِ چَمَے، بہ موٗدُس. یہِ گژھِ نہٕ کَرُن، تھاوا چوٚو ہے چوٚو، بابا آسہِ پَکان چوٚو وۄنۍ، بہٕ چَمَے نہٕ، بہٕ چھَنہٕ یہِ تَمبُک چٮ۪وان، چٮ۪وان سِگار، بہٕ چٮ۪مَے نہٕ تَمبُک، نہ بہٕ چٮ۪مَے نہٕ، تھاو ہا وَنا بہٕ چٮ۪مَے نہٕ، بہٕ چَمہٕ نہٕ، بابا آسہِ پَکان یَلہٕ ترٛاتا، بَب کیٛاہ کَری مےٚ بَب، تٔمِس دِیا جلدی دَب، چوٚو گٔے ہو سُہ آسہِ مےٚ مول، تُہۍ چھُو دۄنوَے ہی ہی دۄنوَے مٲلۍ پُتر چھُو ہی ہی تۄہہِ، تٔمۍ کیٛاہ کوٚرنَے پٔتمہِ لَٹہِ تہِ آوُس بہٕ یور نَشتہِ کِنۍ کوٚڑُس سُہ بَتہٕ پھوٚل تہٕ چاے دام، اَصٕل ہا کوٚرنَے، کیٛاہ چھُو تۄہہِ ییٚتہِ، بٔلۍ چھُو بیکلاوا لُکَن دِوان ہُس یِتھَے کٔنۍ باقٕیَن چھُ
پانہٕ پرزناونے چھُنہٕ یِوان یہِ کیاہ حالتا أمِس کرنٲومٕژ أمِس دوٚپ مےٚ نیبر نیٖزن اورٕ چھِ لاک ڈاوُن یہِ مورُکھ پُلسہٕ والیو میٲنۍ تعریٖف چھُکھا کران آ چٲنۍ تعریٖف چھُ کران زٔمیٖن کَنال یہِ کُس ہو یہِ چھُ مےٚ دوس اَتہِ چھُم دوس ییٚلہِ تَمہِ دۄہ اوسُکھ یہِ کیاہ کران یور وَن تھل وَن ژٕ پانے ژٕ کیاہ چھُکھ کران گوٚب بوزان کَنن علاج ژٕ اوسُکھ وَنان اوترٕ أمۍ سُنٛدُے پَتہٕ گٔے اَکہِ ڈاکٹرس یہِ چھُنا بۄنہٕ گامُک زٕہٕنۍ سُہ چھُنا ریڈ زون دیُتمُت الگ ریڈ زون ریڈ زون چھُنہٕ ریڈ چھِ أمِس لٲگِتھ تَتھ چھُ ریڈ زون اور کوٚت چھِ اَژان جانور باتھروٗمَس منٛز سرٛان کَر یَپٲرۍ جلدی کَر سرٛان جلدی کالے آمُت دوس یَتھ ییٚتہِ کیاہ اوس دوستن کَرُن سہل اوسا موج کَتہِ چھے موج چھے أنٛدرٕ رَنان بَتہٕ ہہ دوٚپمَے بَتہٕ چھے رَنان بَتہٕ بیٚیہِ کُس چھُس تَتہِ تَتہِ کُس آسہِ اَسہِ کُنُے زِنۍ کر سرٛان جلدی کر اَتھ ما لاگ اُکُن بیٚہو اَتھ ما لاگ کر سرٛان جانور کر سرٛان جلدی آمُت دوس یَتھ گۄڈٕ دِمَے بہٕ أمِس خانٛدارِ نِش نظر یہِ کیاہ چھُ کران کیازِ بیٹھ منٛز أتی ٹی وی یَس تَلہٕ یا کیٚنٛہہ ٹھیٖک چھَکھے بیٚیہِ اَصٕل پٲٹھۍ چاے پیالہٕ چیٚے ژٕ گۄڈٕ بہٕ اوسُس ییٚکیاہ وارِ منٛز اَتہِ کوٚرنہٕ مےٚ آلو یِہِنٛدِس شادَن دوٚپنہٕ مےٚ أنٛدرٕ چھے آمٕژ بیٚنہِ ژےٚ کیازِ کوٚرُتھ نہٕ مےٚ آلو اگر بہٕ أتی ٲسٕس ژٕ ژےٚ ترٛیٚیہِ نوکُن نظر بہٕ کَتھ منٛز آیَکھ ژےٚ آسَکھ تھٔچمٕژ ریڈَس کھٔژ کِراے کیازِ نٕے پانٛژھ ہَتھ رۄپیہِ ریڈٕ وٲلۍ تہِ آیہِ مٔتِتھ آز چھِنہ یِم لاک ڈاونَس منٛز گوٚو نا یی تہِ درٛایے ٲدۍ اور دَپے مےٚ سیُن اَن تہٕ ہَفتہٕ کھنٛڈ گوٚو کھٮ۪نسٕے یِم پُجَن ما آسہِ ہا مورمُت کیٚنٛہہ پٮ۪ٹھ چھُ تیُتھ گرم گژھان یُتھُے تھوٚپ چھِ تھاوان ژےٚ کیاہ وَنے بہٕ اَتہِ چھِ مےٚ بٕتھِ وایرَس یِم چھِنہ وایرَس آے بیٚیہِ یِم پُلسہٕ وٲلۍ رَٹان وَلَے بیٚنٮ۪ن دۄن کَتہِ لارِ وایرَس اَسہِ چھُ خوٗن یِوان اَسے چھِنہٕ سلام کَرنے بوزان چھے نہ یہِ وعلیکُم سلام یہِ کۄس یِم ہا کَرنے مےٚ نا ژٕ کیاہ آمٕژ یہِ کیاہ آمٕژ یور کَرنہِ آے ہا بیٚنہِ نِش یی نا وایرَس چھِ ژےٚ تہٕ بیٚیہِ چٲنِس نیٚچوِس مٲلۍ پِترَن دۄن اَسہِ کیاہ کوٚرُو یہِ آیہِ مےٚ بیٚنہِ آز کَتہِ وٕہٕنۍ مےٚ چھُ یور یِوان کورٕ ہے ریڈ زون دِتھ ہا کاڑٮ۪ن ہے ریڈ زون دِتھ ہا کاڑٮ۪ن مَلہٕ مُشرانا خانٛدارَس وَسان لاینہِ ییٚمِس گٔے ژےٚ پَزیا ہے تَلہ یی مےٚ نِش آس آمٕژ بیٚنہِ نِش کَتہِ ہے کَنن ژھُنے زَہر ژےٚ چھُ یِوان ہیٚتھ زَہر پیٚمُت کَنن خر چھُ میون مول تہِ اوسمُت بیکل ییٚلہِ مےٚ تِم ژےٚ سۭتۍ کوٚر خانٛدر خر کَتہِ چھُ خر چھِ مٲلِس نِش اہن کیاہ چھَکھ وَنان شیکھ یِم چھِ یا کَنٕے کِنہٕ کیاہ چھِ بوزان ہا چھُس وَنہِ ہے بہٕ چھُس صُبحٲے دامبرِس تَل مومُژ مےٚ ترٛاو تَہ یَلہٕ ژٕ بوز میٲنۍ کَتھ ٹھنٛڈٕ دِلی سان بوز میٲنۍ کَتھ وَنہٕ وَنان کُن چھُکھ نہٕ آز چھُ کۄس وَبا بیمٲرۍ چَلان چَلان ہا چھِ ژےٚ کیاہ دٔلیٖل چھِ یہِ چھِ آمٕژ کَتہِ پٮ۪ٹھ ژٕ وٕچھ کَتہِ پٮ۪ٹھ چھِ آمٕژ ہے یِتھ کٔنۍ ما ٲسۍ ژھٕنٕنۍ کٔڑِتھ بوزِ پوزِ کَتھ اگر بہٕ أمِس ہُتھ کٔنۍ کَڑہن نہ آرام سان ژٕ ما دِہن مےٚ یہِ کَرنہِ نٮ۪بر ہے ژٕ کٔمِس بٕتھِ اَژکھ بَگا اُہُنٛد یہِ چھُ وٕنکیٚنَس چھِ پَتہ یہِ چھُ وَبا بیمٲرۍ چھِنا تَمہِ ساتہٕ تہِ ٲسۍ یہِ وَبا بیمٲرۍ تَمہِ ساتہٕ تُلکھ مےٚ ژَٹکھ پَلو یِمَے چھی ژےٚ مالِنۍ کیٛاہ چھُکھ وَنان أکیٛاہ لوٚگ نہٕ حظ ہاں کیٛاہ کیٛاہ ہا ہے زَریا دوٚپمَے یہِ بَچہِ بوزان دوٚپمَے یہِ آز چھِ وَبا بیمٲرۍ ژٕ آز سَمجان پَتہٕ آز پَزِ نہٕ کٲنٛسہِ اَتھٕ مِلاوُن ٹھیٖک بیٚیہِ پَزِ نہٕ پوٚژھ اوس اَنُن گَرٕ بہٕ کَر ژٕ ژھۄپراے خۄدا مےٚ چھِ گژھان کَلہٕ پیٚٹھۍ سَوٲرۍ چون چھِ نِوان سَمجھی وٕچھُکھ ژٕ بوزان
اوزان ہے چھوس کیا دمائی تھاو کھاس اندس کن خودس ہے اندس کن کار کھاسک چیک ہوئی تم شایستی دیوگین یوان چھو کور سڑکی پیٹھ شورت پت چھو بیوان یتی اس کے بادن گرا اور چھ ایسا شرارت ہے مائل چھ نہ ایسا کیتھا ونمت پت چھو کیت مے کڑن شرارت اے گڑ بوس کات ایک اوس کچ وہرا ائے مے بنی چھن تھن کڑی گڑ بوس کات منان دلیل گڑ بوس کات ایک اوس تے ونمت اتا ہیم شاید سو تے موس نے ونمت یہ دوس پن سو سی ریڈ زون پیٹھ آمد وتھو مے سے باتھ رومس نوں بند اصل ہا کورت مے کت ونن چھ کورت غلط تَوے چھُ تۄہہِ اوترٕ ٲسٕے نہ بیٚنہِ آمٕژ تمہِ اوترٕ ٲسٕے نہ بیٚنہِ آمٕژ آمٕژ آیہِ حظ مےٚ کٔر نہ سۄ تمہِ وِزِ کیازِ اوسُے نہٕ لاک ڈاوُن اگر سُہ پانٛژن مِنٹن پتہٕ کٔڑتھن یہِ کیازِ کٔڑتھن أتی گۄڈٕ بوزِ کتھ مےٚ ٲس غلطی مےٚ گٔے غلطی مگر وٕنۍ کیاہ اپر گژھِ کٔنۍ چھُنہٕ پَزان ہے گۄڈٕ بوز تۄہہِ کتھ کیاہ چھکھ وَنان دوٚپمے وٕنۍ کیاہ اپر گژھِ نہٕ یہِ غلطی اچھا تھاو دِمو مےٚ خٲطرٕ ٹیٖر دام مےٚ خٲطرٕ وَتھِ وَتھِ جلدی کٔرٕن دگ جلدی موج کَتہِ چھے منٛز اَتہِ کوٚر نہٕ مےٚ آلو چاے گرِ بیٚنہِ ہے بہٕ گٔیَس پَننہِ جایہِ حٲران مےٚ دوٚپ ژٕ